اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم گرم پانت ریش میں میرے اللہ پاک شیمز بندہ مومن ست سٹھا محبت کرن عموماً چھو سارنی انسان ست محبت کرن چاہے سو مسلمان استن یا کافر استن البتہ خصوصی اک تعلق چھس امس مسلمان بندس ست أمش اللہ پاکن بے شمار نعمت دیتمز آگئی عمومی نعمت یا سر سے انسانیت اس میلے یتمز کافر تی شامل چھو اور مسلمان تی چھو شامل بعض نعمتن مز البتہ کیا مخصوص نعمت چھو یہ مسلمان اس عطا چھو کرمز مشترکہ نعمت چھو اللہ پاکن چھو چشم دیتمز یہ چشم کافر تی یہ چشم مسلمان تی اللہ پاکن دل دیتمت یہ دل کافر تی عطا آمت کر یہ دل آمت مسلمان تی عطا کر کٹھن ہوش مسلمان تی یہ کافر تی اللہ پاکن عطا کرمت کنن سماعت یہ اللہ پاکن مسلمان تی عطا کرمت کافر تی اس لیے کی نعمت اللہ پاکن مشترکہ عطا کرمت کیا نعمت تم یہ اللہ پاکن مشترکہ دس مسلمان تہ دن تو کافرن تہ دن البتہ کی نعمت تم یم اللہ پاکن خصوصی مسلمان عطا کرم اخ بڑ نعمت اخ یس خصوصی اللہ پاکن پنہ فضل تو پنہ کرم ستھ عطا کر سو گئی نعمت ایمان یہ نعمت ایمان ملو نا سارے سارے کی کن سات ہومن سانہ کھت زیادہ نعمت ملم مثلاً اشن ہن گاش تم مسلمانوں ہند کھت زیادہ دماغ صلاحیت اللہ پاکن تم مسلمانوں ہند کھت زیادہ عطا کن سات کنس بعض افراد سارے نی البتہ یس اخ خاص نعمت ساروی کھت بڑ نعمت اللہ پاکن مسلمانس عطا کر یہ نعمت آئی ہومن عطا کر تو یت ایمان کس یت نعمت سے اللہ پاکن واریہ کیا خصوصیات اللہ پاکن تھمت حضرت رسول پاک صلی اللہ علیہ وسلم فرمو کہ اس انسان چھو یہ اکس کان ہند پہ کان یت ون یہ سون نیران چان نیران خزان حس خزانک پہ انسان فرمو اتھے پہ انسان اس پہ سون ہز کان چان ہز کان چھ خزان سنک یہ سون نیران او اتھے پہ اللہ پاکن انسان بنومت یمس مجھ اللہ پاکن بے شمار صلاحیت عطا کرم ایمان ولس مز خصوصاً ایمان کی بدولت مثلاً ایمان کی بدولت اللہ پاکن امس شجاعت عطا کرم ایمان کی بدولت اللہ پاکن امس پنن تعلق عطا کرمت ایمان کی بدولت اللہ پاکن امس بے شمار نعمتوں سے نوزمت یم نعمت ملے باقین باقین ملے یم نعمت کی حض اس لیے فرمو کہ اس انسان اللہ پاکن اک کان ہند پہ بنومت یمس من خزان چھپت امس انسانس یم خزان کر نن نیران حس یل پہ محنت لگے یل پہ صلاحیت خرچ کران یم خزان نن نیران مثلاً اس وچھو پنہ من بے شمار خزان اس تم نو دریافت گئے یم کمہ سات گھن دریافت یل پہ غور و خوج لاگن کریں تحقیق لاگن کریں یین تم تو لاگن کنگال یہ زمین سون نیر بازن جائن چان نیر کم کم چیز نیران چھنا واریاہ چیز چھپت حس تو یت پہ اسر کوشر کوڑ نا کن جائے سون کانیا ما کڑک حس وجہ کیا اس کیا جائے نا اتھ اس کر نا محنت یت زمینس پہ محنت کرنے یت زمینس پہ اتھے پہ اللہ پاکن انسان بنومت اس مسلمان امس بے شمار دولت امی عطا کرم ایمانچ دولت ات ایمان کی بدولت کر امس بے شمار نعمت اللہ پاکن عطا بے شمار صلاحیت مثلاً یمس من اللہ پاک سن فرما برداری ہند مادہ کوتاہ ماد کامل مادہ امس اللہ پاک سن اطاعتک
اس لیے فرموک کہ رسول پاک علیہ السلام فرموک حضرت گناہ کچھ ونن صحابہ کر عرض حضرت گناہ کچھ ونن حضرت رسول پاک علیہ السلام دیتوک جواب فرموک گناہ شن ماہا کا فی صدری کا گناہ شن تو اس کھٹکن کر تو انیس دلس مز پود اس بے چینے تھی بے قراری کر پود تو کیسے امیش اندر کتان چھپیت اس میں بے قرار چھ گناہ پر کیسے امیسن انسان جو گسن تاک چیز پر مطمئن اس میں پنن چیز آسے اگر یہ نیکی کر یہ گسن بے چین بلکہ نیکی سے چھمیں سکون ملن ذکر کر امیس پر سکون عبادت کر امیس پر سکون رمضان چھ روزہ چھ تھاون امیس سکون ملن حالانکہ بچیر مشکل چھ تھاون گرمس مز چھ جون جولیس مز چھ روزہ تھاون تو یہ امیس چھ افتیار ویز سکون تو فرحت ملن اوی فرمو نا روایت مز حضرت نبی پاک علیہ الصلوۃ والسلام فرمو امس افتیار چھ آسن امیس آسن ز فرحت افتیار ویز چھ آسن روزدار ز فرحت یہ خوش کیا چھ گسن یہ تھوکمت آسن بچور وجہ کیا چھ وجہ چھ کہ امس اندر اس ماد سمس تقوہک سمس پرہیزگاری ہند سہ خدا سن فرما برداری ہند امس اس لیے امس بظاہر تھکاوٹ باسان البتہ تھکاوٹس مز تمس فرحت محسوس گسن یمن اللہ پاکن شب اخیرچ دولت نصیب کرمت یہ حض وتھان خدا بروٹ کن پہ آوحزاری کر تم لطف حالانکہ مشقت آج سردی تردی باوجود تم وتھان وضو کر بعض پہ تڑنے آب سی وضو کر اور نندر ترا بظاہر باسان یہ مشقت کام امس گوس مشکل گسن حالانکہ مشکل چھ گسن کی یہ تہجد مکلان پڑھت یہ اللہ پاکس بروٹ کن آوحزاری کر امس فرحت محسوس یہ فرحت کیا محسوس گسن امس اللہ پاک تقوہ تو پرہیزگاری ہز تو پنہ فرما بردری ہند ماں داتا کورمت ام کنگول ام کر محنت ات پہ اس لیے گو رگی ات چیزس کن یہ گناہ کر گناہ گار سے گناہ گار انسان تمس کھٹکن محسوس گسن پریشان گسن اوے اکابر فرماون کہ اس گنہوک ماد گنہوک ابتدائی شروعات اتحاد انسان ارادی یوت گنہوک کر فرموک اتی پہ یا زیرو پوائنٹ ون زیرو پوائنٹ فرما اتی پہ بے چینی تو بے قراری لاران اب گو گناہ کرس تی بے چینی فرما ارادی ہوت کور گنہوچ خیال ہوت ان دماغس مز امس لڑے بے چینی لڑے اس کی امس اندر اندر امس کھٹکن یہ امس اندر یہ پسند کر پن دل کی بہ کرا پنس رب سن نافرمانی اس لیے فرموک یہ کان ہند پہ انسان امس تقوہک مادہ اندر امس بزرگی اللہ پاکن عطا کرم اندر حض اندر ولقد کرمنا بنی آدم اس بنو بنی آدم بزرگ احترام وول بنو اس لیے اللہ پاکن بے شمار صلاحیت امس دمت یہ صلاحیت پہ محنت کریں حس مثلاً حضرت رسول پاک علیہ السلام عشق چک چھپت پتم لٹ حضرت مفتی ایوب صاحب سی مجھے بیاکھ ساتھی تھی سی پتم لٹ کچھ دہ گئی حضرت لوگ چائے چین بہت لڑے تتھن اک بچی کور فون حس حضرت کر تم ست بچی کتا بڑ پی یو سی ایس بچی پڑھان کسمس پڑھان حس کچ بہ وری تروہ وری سدہ وری آسے بیے کتا بڑ آسے حس فون کرنس بہت بوزان کیا سا بچی ونان فرمس حضرت مے حس بس کتنا سکول پڑھان مے یس تی ست مے حس بی یس کی سہلی مین فرمس تم حس ودان حضرت رسول پاک علیہ السلام مبارک عشقس مز فرمس مے نس ودن کی مشن ودن مے ون تو تس کا عملہ تس کا وظیف ون تو مے تی گوس اوش وسن حضرت رسول اکرم علیہ الصلوۃ والسلام مبارک عشقس مز گوس مے تی ودن اوش یہ لکٹ بچی اصل کیا اصل مادہ اندر اس امس ابھارن کہ ہوش ودان ٹھیک ودان کھا گناہ وچن کر دن حس مے ون تو کھانا وظیف بہت گوس یہ گناہ کر یہ پارکن مز گندگی کر مے نس دل کر کہ مے تی ون تو کھانا وظیفہ بہت گوس جرت کر پارکن مز گناہ کرنس ونانا کھانا کیا یہ خلاف طبیعت ہم خلا موافق تباہ ہم چیز اس لیے یسان کہ بہت گوس یتھے البتہ ماحول محنت یل انسان پنس پانس پہ محنت کر چیز اجاگر اجاگر گسان یل محنت ترائے امن پہ کھائی لگان یہ گرد پیوان ان چیزن پہ یہ نن نیران نت سارے مسلمان بند تم اللہ پاکن سارے یہ مادہ عطا کورمت یم انبیاء علی نبی علیہ الصلوۃ والسلام تم تہ مادہ اگر اس تیوت ماد چھ کہ البتہ چھ مادہ اس تہ موجود یہ مجھے مون تو مثال حضرت ابراہیم علی نبی علیہ الصلوۃ والسلام متعلق حضرت ابراہیم علی نبی علیہ الصلوۃ والسلام ساوج رشن جنگلس مز روایت مز بخاری شریف مجھ روایت کہ حضرت رسول پاک علیہ الصلوۃ والسلام فرمو کہ تمام انبیاء رچم جب یہ رشن اللہ پاکن رچن تم ساری جب اچھا حکمت آ
کہِ یِم ژھاوٕلۍ چھِ آسان یِم چھِ تھوڑا تیز مِزاج آسان حظ، خرفہٕ حظ خرفہٕ چھِ آسان، یورٕ اَنہوکھ تہٕ یورٕ ژَلن، دروازٕ کِنۍ کَڑہوکھ تہٕ کُلٮ۪ن چھِ کھَسان، کِتھ تانۍ چھِ کَران حظ، یِمَن چھُ آسان طبیعتَس منٛز تھوڑا تیزَر ہیوٗ حظ. اِسلیے چھِ اَمبیا اللہ پاکَن یِمٕے رَچھنٲومٕتۍ کہِ ییٚلہِ یِمَن سنٛبھالن اَتھ ہیٚکن یِم قومَس سنٛبھٲلِتھ، کیٛازِ قوم چھُنہ پَتہٕ کٕم کٕم جواب چھِ دِوان حظ، کیٛاہ کیٛاہ چھُ قوم کَران اِختیار، رٔوی کٕم کٕم جوابات چھُ اورٕ دِوان، کُس کُس سلوٗک چھُ قوم کَران. اِسلیے چھُ سارنٕے اَمبیا علیٰ نبیٖن علیہ صلاتُ وَسلام اللہ پاکَن گۄڈٕ جب رَچھنٲومٕتۍ. تۄہہِ چھُ حضرت موسیٰ علیٰ نبیٖن علیہ سُنٛد قٕصہٕ بوٗزمُت یُس مثنوی مُنارومَس منٛز چھُ لیٚکھِتھ کہِ حضرت موسیٰ علیٰ نبیٖن علیہ صلاتُ وَسلام یُتھُے مِصر گٔے واپَس پَتہٕ حظ سُہ ژھاوجہِ کینٛہہ سۭتۍ، اَکھ ژھاوٕج ژٔج، یِتھُے ژٔج جب نِش گٔے جُدا سۄ، حضرت موسیٰ علیٰ نبیٖن علیہ صلاتُ وَسلام لَڑے أسۍ پَتہٕ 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 لَڑے سۄ تہِ ژٔج تہٕ حضرت موسیٰ تہِ چھِ پَتہٕ پَتہٕ لَڑان. ییٚلہِ تھٔے سۄ ژھاوٕج پَتھَر بیٖٹھ، تھٔکِتھ پیٚیہِ پَتھَر، حضرت موسیٰ علیٰ نبیٖن علیہ صلاتُ وَسلام تہِ گٔے أسۍ قریٖب رٔٹہٕ. اگر أسۍ آسو أسۍ کیٛاہ کَرہوس حظ، چوب دِمہوس، دِمہوس نہ حظ لوٗر، اَنو لوٗر پھلناوہوس، دَپ اَکھ تھکرو تھکرٲنۍ أسۍ تہِ بیٚیہِ کوٚرُن ہنٛگ تہٕ منٛگَے بیٚیہِ جُدا جبہٕ نِش. حضرت موسیٰ علیٰ نبیٖن علیہ صلاتُ وَسلام کیٛاہ کوٚرُکھ حظ، یِتھُے یہِ تھٔج پَتھَر بیٖٹھ، حضرت موسیٰ علیٰ نبیٖن علیہ صلاتُ وَسلام وۄنۍ کھۄنہِ منٛز رٔٹٕکھ، مۄٹھ لٔج حظ زنٛگَن دِنۍ، کیٛاہ لٔج حظ، دوٚپمَس نالایق ژھاوٕج چھَکھ ژٕ، دوٚپمَس ژےٚ ٲسٕے نہ پَے اگر بہٕ دوٗر گژھٕ جب نِش ژٕ تہِ پانہٕ تہِ تھٔچِکھ، بہٕ چھِ تھکروتھ حظ. دوٚپمَس وٕچھ یِمَن لۄکچَن لۄکچَن زنٛگَن آسہِ تھکان تھٔچمٕژ آسہِ. وَنان روٗم لیکھان رحمتہ اللہ علیہ فرمان اللہ پاکَن سوٗز جبرائیل، دوٚپمَس جبرائیل دَوَن دَوَن گژھ نبوت کَرُس سا تھا، دوٚپمَس اگر کانٛہہ نبوتَس قٲبِل کانٛہہ شخص چھُ سُہ چھُ یِہوٚے یُس نہٕ پنٛنہِ تھکاوٹٕچ خیال چھُ کَران کینٛہہ، یہِ باسیوس کہِ یہِ جانوَر تھوٚک أمِس لٲجِن مۄٹھ، تٔمِس یِہوٚے ہیوٚک میٲنِس قومَس سنٛبھٲلِتھ. اِسلیے چھِ ساروٕے یِم تہٕ بدل حضرت ابراہیم علیٰ نبیٖن علیہ صلاتُ وَسلام تہِ ٲسۍ جب رَچھان. جب رَچھنَس درمیان آو اَکھ نفر اَکھ اَپٲری درٛاو، یہِ چھُ کینٛہہ الفاظ پَران، الفاظ کیٛاہ چھُ پَران، سُبحان الملک القدوس، سُبحان ذی الملک ذی الملک والملکوت، سُبحان ذی العزت والعظمت والقدرت والہیبت والکبریاء والجبروت، یہِ چھِ یِم الفاظ پَران حظ. تہٕ حضرت ابراہیم علیٰ نبیٖن علیہ السلام اَکھ چھُ نبی، تہٕ نبیَس کوٗتاہ تعلق چھُ خۄدا صٲبَس سۭتۍ آسان حظ، بَس یہِ مٔشلیو أنٛدرٕ، دوٚپُن میٛٲنِس محبوٗب سٕنٛدۍ تذکِر گوٚو حظ مٔشلیو، چھِنہ وَنان سُہ بُزرگ حظ، کِتنی تسکیٖنے وابستہ ہیں تیرے نام کے ساتھ، کانٹو پر بھی نیٖنٛد آتی ہے آرام کے ساتھ. یِم تقاض چھِ اللہ پاکَن سارنٕے تھٲیمٕتۍ حظ، یہِ مادٕ چھُ سارنٕے اللہ پاکَن أنٛدرٕ تھوٚمُت عشقُک مادٕ، کہِ پنٛنِس رۄبَس سۭتۍ، پنٛنِس محبوٗبَس سۭتۍ، پنٛنِس خالقو مٲلِکَس سۭتۍ چھُ أمِس لگاو آسان. ہاں کٲنٛسہِ چھُ کَم تہٕ کٲنٛسہِ چھُ، یُس ییٖژاہ محنت چھُ کَران تٔمِس چھُ تیوٗتاہ اُجاگر گٔے مادٕ گژھان. حضرت ابراہیم علیٰ نبیٖن علیہ صلاتُ وَسلام گوٚو أمِس نفرَس، دوٚپمَس اے شخصا، بیٚیہِ وَن تہٕ اَکہِ لَٹہِ یِم الفاظ، یُس تہِ میٲنِس رۄبہٕ سٕنٛدۍ، میٲنِس محبوٗب سٕنٛدۍ یِم تعٲریٖف کٔرِتھ، اَکہِ لَٹہِ وَن تہٕ بیٚیہِ، مےٚ گوٚو زبردست دِل خۄش، ٹھنٛڈک پھٔہلے مےٚ، اَکہِ لَٹہِ وَن ژٕ بیٚیہِ. تٔمۍ دوٚپُس ابراہیم، یِتھ پٲٹھۍ وَنہٕ نہٕ بہٕ، مُفتٕے وَنَے نہٕ بہٕ کینٛہہ یِم چیٖز، دوٚپمَس مُفتٕے نہٕ کینٛہہ، دوٚپمَس اَتھ چھُ لَگوے قۭمَتھ. ابراہیم دوٚپُس ژےٚ کیٛاہ چھی ضوٚرَتھ، ژےٚ ٲس نٮ۪صٕب جب دِمَے، نٮ۪صٕب جب، اگر اَکہِ لَٹہِ وَنیکھ یِم بیٚیہِ یِم الفاظ، نٮ۪صٕب جب دِمَے. یہِ گوٚو تیار حظ ابراہیم فرمووُس، سُہ گوٚو شخص تیار، ووٚن دوٚپُس بہٕ حظ پَرِم بیٚیہِ لَٹہِ، دیُتنہِ ٲس نٮ۪صٕب جب حظ، دوٚپمَس اَکہِ لَٹہِ پَرَکھ مےٚ بیٚیہِ یِم شخصا، دوٚپمَس یِم چھِ میٲنِس رۄبہٕ سٕنٛدۍ تعٲریٖف اَتھ منٛز، دوٚپمَس مےٚ چھُ زبردست سکوٗن مِلان ییٚلہِ میٲنِس رۄبہٕ سُنٛد ناو چھُکھ ہٮ۪وان ژٕ، دوٚپمَس وۄنۍ کیٛاہ دِکھ ابراہیم، دوٚپمَس نٮ۪صٕب جب چھُم، یہِ نٮ۪صٕب جب تہِ دِمَے. یہِ گوٚو تیار اَمہِ پٮ۪ٹھ بیٚیہِ لَٹہِ، یوٗتاہ زیادٕ پنٛنِس محبوٗب سُنٛد ناو چھُ یِوان تیوٗتاہ چھُ اِنسان زیادَے زیادَے قریٖب گژھان حظ، أمِس چھُ زیادَے شوق گژھان پٲدٕ. یِتھُے مۄکلووُن سورُے جب دِتھ، دوٚپمَس اے شخص اَکہِ لَٹہِ پَر تہٕ بیٚیہِ یِم الفاظ، بیٚیہِ لَٹہِ پَر اَکہِ لَٹہِ. أمۍ دوٚپُس ابراہیم، یہِ شخص ووتُس، دوٚپمَس ابراہیم ژےٚ نِش نہٕ چھُ وۄنۍ کِہیٖنۍ، ژھاوُج یہِ ریوڈ اوسُے، یہِ مۄکلوو دِتھ، وۄنۍ چھُے تہٕ وۄنۍ کیٛاہ دِکھ ژٕ مےٚ. دوٚپمَس اے شخصا، ژےٚ آسی کیٛاہ چھِ أمِس وَنان حظ، پۄہل، پۄہل سٕنٛز تہِ چھے ضوٚرَتھ، یِم چھے رَچھُن تہِ چھُے نہ یِم ژھاوجہِ، دوٚپمَس رَچھَن وول گوٚژھ بہٕ اگر ژےٚ اَکہِ لَٹہِ بیٚیہِ پَرِہا. یہِ شخص آوُس، دوٚپمَس مُبارک ٲسۍ نہٕ ابراہیم، کامیاب گوٚکھ، دوٚپمَس اللہ پاکَن اوسُس بہٕ اَمہِ موٗجوٗب سوٗزمُت، نیرِ ابراہیمَس گژھ، تٔمِس وٕچھ میٲنِس تَہنٛدِس دِلَس منٛز کۭژاہ عظمت چھِ میٲنۍ بٔرِتھ. یہِ چھِ سارنٕے ہِنٛدٮ۪ن دِلَن منٛز عظمت بٔرِتھ پنٛنِس رۄبہٕ سٕنٛز حظ، سارنٕے ہِنٛدٮ۪ن دِلَن منٛز چھُ. مولانا شُبلی نعمانی اوس اَکھ بُزرگ اَکھ گُزریومُت، یِمَن مُتعلِق چھُ آمُت کہِ یِم ٲسۍ مِٹھٲے تھاوان چَنٛدَس، مِٹھایہِ چَنٛد ٲسۍ تھاوان، ییٚلہِ پَکان ٲسۍ اگر کانٛہہ اللہ پَرِہا یا رۄبہٕ سُنٛد کانٛہہ تذکِر کَرِہا، حضرت ٲسۍ مِٹھٲے تُلان تہٕ دِوان ٲسِس، تِم ٲسۍ دِوان حضرت یہِ مِٹھٲے کَتھ چیٖزَس، دوٚپمَس یہِ مِٹھٲے اَتھ چیٖزَس کہِ ژےٚ مےٚ ہیوٚتُتھ میٲنِس محبوٗب سُنٛد ناو، اور بہٕ کِتھ پٲٹھۍ ترٛاوُن سُہ ٲس خٲلی یُس میٲنِس محبوٗب سُنٛد ناو ہیٚیہِ، یہِ رَٹھٕے. اِسلیے چھِ سارنٕے یِم اللہ پاکَن یِم یہِ جوہر، یہِ نعمت أنٛدرٕ عطا کٔرمٕژ،
البتہ یہ کر نیران یل انسان محنت یل محنت مشقت اتھ چیز پہ کر حضرت رسول پاک علیہ الصلوۃ والسلام سن مبارک عشق چھپت یہ کر گھس اجاگر یل انسان یل محنت کرے انسان اتھ صحابان کن وچو حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ اکس اکس قدمس اکس اکس چیز اتباع کران کیا اندر اس ماد اتباع یہ سارنی مسلمان ماد سارن ماد یہ کر گھس نون یل انسان یل انسان محنت کرے سون نیر تل نیر یل انسان زمین کھوج یل اور یور کرے محنت کرے مشقت کرے تحقیق لائے کرے یہ نیر سون نون چون نیر نین کم کم جواہرات ہیر جواہرات انسان کڑن کار کڑن محنت سے مشقت سے اس لیے تھوڑا بہت محنت یہ کم سے یہ ساری چیز نین نیران نیران ذکر الہی سے یل خدا سمن تذکری خوب کرنا یل نبی پاک علیہ السلام مبارک تذکری کرنا تمن پہ درود یین سوزن محنت کرے پنس پانس پہ اکھ اکھ چیز وچھ کہ میون رب کم سر رائز گا لائک کرن امس گجاگر امس لی نت نندرے حس امس یہ آرام نماز ورائے بے سکون تو بے چین گھن امس آس قدمے وتھان اوا سمجھ حس مے ونیا نا پتم لٹ عبداللہ بن مبارک علیہ رحمت سن زمانک سہ لوہار یل آزان بوزان کیا کر پتہ اس گوار گھن تمہن پڑ واپس تراؤن اپری واپس پھرن اگر پڑ آس تلمت اپری بون تراؤن یتھے آزان ہند آواز اس یہ سارے اللہ پکن یہ تقاض دیتم اسی لیے تھوڑا بہت پنس پانس پہ محنت کریں مشقت تلیں تھوڑا بہت لاگو اللہ پاک ذکر لاگو پتم لٹ تنیا میں کہ صبح صبح اگر انسان آس وتھان بستر مزے کر آج تور بسترس مزے کلمہ طیبہ ورد لائے کر لا الہ الا اللہ لا الہ گھس اجاگر اللہ اللہ پڑھ پڑھ حس اوا سمجھ حس یم چیز نیرن نن اندر نیر سوری ماد نیر نبر حس اللہ پاک چم چمکا انسان ان شاء اللہ تیل یل انسانس گڑ زیادہ زیادہ کھسن تو پتہ یم مغلوب گھن حس اوا سمجھ حس تو پتہ گند گھن گالب تھی وچان آج سوری مادیت پرستی آمت کہ اذان تھی بوزان نماز تھی آسان اور جمعہ نماز اڑ پڑھن تقریباً شیٹھ فیصد پڑھنے حس کہ وچو نا حس وی آن فل آس مسجد باقی حس شکت یہ ماد پرستی ثائیں کیا اصل اس جوہر سہ گو اجاگر محنت گئی ہت پہ گرد کھس دلن پہ اس لیے وی سوری باسان دنیا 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 خالق ست رود نا تعلق حالانکہ گوڈ رازق گوڈ پتہ رزق حس اوا سمجھ حس یہ سہ رزاق آس رز رزق مل پانے حس پہ پریشانی اور اس رزقس پتہ پتہ دیو تمس گھس رزاق گوس مشت تمس روزی گھن مشکل یہ روایتن مز آمت حضرت نبی پاک علیہ الصلوۃ والسلام فرمو یل انسان رزقس پتہ پتہ لاڑی رزاقس ترائے خدا صبس ترائے اللہ پاک تم سن روزی تمس مشکل کران مشکل چھس گھن دنیا کماون اور اس رزاقس پتہ پتہ لاڑی تمس روزی پتہ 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 چھس لاڑن تمس خطرہ آسان گھن سوری حس سوری چھس گھن آسان تم سن روزی تم سن وتھن تم سن بہن تم سن ہر کانہ چیز اللہ پاک آسان آسان کران مگر شرط چھ انسان رزاقس پتہ پتہ رزاق فرما برداری اللہ پاک دین ون بوزن کھوت عمل کرنے توفیق سبحان اللہ وبحمدہ سبحانک اللہم وبحمدہ.